یچو مولی صاحب یمن ونان اے تویا چو رشتہ کیا تو چو واقع کس کیا تو چو ونا انگریز پٹ لائف پارٹنر کوشر پٹ چو شریک حیات لائف پارٹنر برانڈ کین کم کم ناو چھ مس کھرواج نس دیوان مگر قران کو دا بہترین لفظ ون کی ہز ون لباس لباس ورے چھ انسان شو لباس چھ کران پرد اندر ما اس میں کن جائے داغ واغ بیس پتہ یہ کران آبن پرد توے ون امس مردس رسول اکرم صلی اللہ علیہ وسلم اگر پنس دوستس پنس یارس بھائی سن سن کتھ کس ون پن گھر واجن ہند راز نت زن کرنا تو سو مرد تم سات گری سان مردن چھ پتہ معمولی چیز نز بہ کر وان پینچ پہ گڑ بازرس مز کرے بہ گھر واجن فیصلہ ہے ٹھے چھ خود ون کس من مولوی صبن پورمت تہ چھو اخ اکس لباس قرآن کس مشابات دس من بس لہٰذا یہ خود بہ نکاح گوس ان دون بچن روزن یاد اگر نا تشریح کر تہ مگر تھی وچو کم آیے کریم ثرت کڑان قرآن مجید اندر حضرت محمد عربی نت قرآن مجید ساس بد آیے کریم ام اندر کڑ کی کڑان یہ آیے کریم وتق اللہ الذی تسالون بہ والارحام وچو ونکس آو اس مہراج الحمد للہ کور مول کران امس گوبر مول سن پسن آو بغت یس بند زالان ونوان یہ نس تہ بسم اللہ نیرنس تہ بسم اللہ یت ونو وی آئی پی ٹریٹ کران ان چھ کر یہ گو کور مول گوبر مول کران کہین پسن کور مل سند پسن یس بند زالان ونوان انس تو بسم اللہ نیرنس تو بسم اللہ مگر دانا تحق ہم کتہ رسول اکرم اتھ ون حیات نبی اس تھی لڑائی آس اس تک جنگ یت کر ات پہ اس تج مسجد آس الگ کرنے حیات نبی اسی کو کہتے ہیں زن ونکس آسا موجود محمد عربی تمس پتہ مین گوبر مول کور مول دنوئی مین امتی حیات مانے گئی نبی سن زندگی یہ آپ کے ساتھ ساتھ ہے والم ان فیکم رسول اللہ رب چھ قرآن اندر ونان ژٕ زان ژےٚ سۭتۍ سۭتۍ محمد عربی ذات نہٕ تہنٛز تعلیم تم چھ ژےٚ ہیٚچھناوان وۄتھُن تہِ بِہُن تہِ شۄنٛگُن تہِ کھیٚون تہِ چیٚون تہِ پننہِ گرواج نِش گژھُن تہِ لیٹرین منٛز اژُن تہِ لیٹرین منٛز نیرُن تہِ ژےٚ کتیٚتھ چھی گٔر حضرت رسول اکرم صلی اللہ علیہ وسلم یی گوٚو حیات نبی ژےٚ تجی لڑایہِ یژھان کرنہِ مسجد یژھ الگ کرنہِ ژےٚ تگی اکھ أکِس پامے تہٕ تانے ییٚتٮ۪ن دِنۍ وچھو زن چھ موجود آسان امہِ وِزِ رسول اکرم صلی اللہ علیہ وسلم تٔمِس چھِ پتہ ہے گوبر مول کورِ مول حظ چھُ ؤنکیٚس اکھ أکِس وی آی پی ٹریٖٹ کران مگر امہِ پتہٕ حظ چھِ اتھ رِشتس کرٕنۍ قدر اتھ چھا رٲچھ کرٕنۍ امہِ پتہٕ لگہِ بانس تہٕ بانس ٹھوٗکرٕ یہِ لُکہٕ ہٕنٛز کوٗر آیہِ بیٚیِس گرس منٛز أمِس بدلیو بِچارِ سورُے آس نہ أمِس چھِ آسان پانٛژن تٕرٛہن ؤرین أکِس کِچنس منٛز گٔمٕژ حٲل أمِس چھُ کِچنٕے بدلان أمِس چھِ کِچنٕکۍ بانہٕ تہِ بدلان أمِس چھِ گرٕکۍ بٲژ تہِ بدلان أمِس چھِ ہمساے تہِ بدلان حتیٰ کِس کانٛہہ قبرستان بھی بدل جاتا ہے لہٰذا گوبرٕ مٲلِس ونان محمد عربی صلی اللہ علیہ وسلم اتھ رِشتہٕ سا کٔرزِ قدر اتھ حظ چھے امہِ پتہٕ قدر کرٕنۍ ؤنکیٚس چھُکھ ژٕ کران بڑٕ زبردست آو بگت یہِ چلہِ نہٕ وتق اللہ الذی تسالون بہ والارحام چھنہ وۄنۍ زندٕ کِتاب قرآنہِ مجیٖد ییٚتٮ۪تھ مہٕ سورہ فاتحہ پران محمد عربی صلی اللہ علیہ وسلم نہ ٲسۍ پران سورہ یاسیٖن نہ ٲسۍ پران سورہ فلق تہٕ سورہ ناس ییٚتہِ ٲسۍ پران وتق اللہ خۄدایس کھوژ بیٚیہِ کر اتھ رِشتس رٲچھ یہِ چھُ قرآن مجیٖد سورہ نِسوٗک آیے کٔرِتھ بیٚیہِ وقولو قولن بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما
أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وآله وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار وقال النبي عليه الصلاة والسلام كما رواه إمام مسلم رحمه الله عن عبد الله بن عمرو بن العاص رضي الله تعالى عنه الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة وقال النبي عليه الصلاة والسلام النكاح من سنتي وقال صلى الله عليه وسلم فمن رغب عن سنتي فليس مني اللهم اجعل القرآن العظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما إنها ساءت مستقرا ومقاما رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم أما بعد میں نے بزرگوں تو دوستو اللہ تعالیٰ سنت بے شمار شکر سنا یم رب العالمین اسی ونکنس یت اکس مختصر تو مگر اکس بابرکت مجلس اندر کر جمع مختصر چھ مجلس کینچن منٹن ہز مگر بکر عرض تہ یم سانی یم شادی ہند یا یم سانی یم خاندرک تو یمن دون بچن یا دون گرن ہند رشتک لب لباب چھ آسان بس یہ مجلس یہ مجلس چھ سو یس یمن بچن دون اکھ اکس پٹھ چھ کران حلال یس یت دون گرن ہندس رشتس پز پٹ چھ بناوان رشتہ تو یم یت مجلس اندر اس اکس نئس گرس چھ تراوان سنگ بنیاد اس کم دیوان اکس نئس گرس کیاز کن تہ گرچ کن تہ معاشرچ بنیاد چھ آسان گر دہ گر اٹھ آسان اس ونان معاشرہ اس ونان سماج اس ونان سوسائٹی تو ات گرس چھ پیوان اصلی بنیاد یعنی اکھ گر چھ آسان امہ معاشرک اکھ یونٹ ات گرس چھ پیوان بنیاد اصلی تمہ وز یم ساتن دون بچن چھ گژھان نکاح امے سات چھ پیوان اصلی سانس معاشرس بنیاد یہ گژھہ یاد تھون یہ چھ معاشرہ وسان ہنگ تہ منگ آسمان کی اگر نہ اس نکاح کرو معاشرہ چھن کتھے پنچان شیٹھن ورین اگر نہ دنیا اس من کہین انسان نکاح کر دنیا گژھہ آٹومیٹکلی ختم یہ گژھہ آٹومیٹکلی ختم نابود گو اصلی چھ پیوان سوسائٹی سانہ بنیاد یم ساتن دون بچن چھ گژھان نکاح توے اس آیہ کریم خطبہ نکاحس من پارن بکر تس من تکن تہ اشارہ سورہ نسو گوڈنک آیہ کریم یت اندر اللہ تعالیٰ چھ پاوان یاد اس یا ایھا الناس تقو ربکم الذی خلقکم من نفس واحدہ وخلق منہا زوجہا بکر اشارہ یو تہ چھ عقل مند سری پریت کان مولوی صاحب کیاز چھ خطبہ نکاحس من یہ آیہ کریم پران سورہ نسو گوڈنک آیہ کریم یہ اس پران خطبہ نکاحس من حضرت رسول اکرم صلی اللہ علیہ وسلم کیاز اس پران ات آیہ کریمس اندر چھ اشارہ کہ یت دنیا ترمز بنیاد حضرت آدم تہ حضرت حوان ات آیہ کریمس من تی تذکرہ یا ایھا الناس تقو اے لوکو تہ کھوچو تمس خدایس یم تہ اکسی نش چھ پیدہ سہ گو حضرت آدم علیہ الصلاۃ والسلام و خلق منہا زوجہا بیچن حضرت آدمس نش کرمس پیدہ تم سن گھر واجن حضرت حوا یہ ونان اللہ تعالیٰ ات من پریت کان مولوی صاحب کیاز خطبہ نکاحس من یہ پران یہ کان داستان اشت سن یہ پاوان اصلی یاد ہے یت دنیا من روزان ات ونکس اربن من آبادی تقریباً ونان ونکس ہسا دنیا ثور پانچ ارب آبادی مگر امچ بنیاد کم ترمت ام دنیا آدمن تو ہوان اشارہ یمس لڑکس تمس کور کن ہے تھی تہ ترا ونکس سماجس بنیاد تھی زن تو پن پان آدم تو ہوا یہ نصیحت و خلق منہا زوجہا پتہ کر آدمس نش پیدہ اللہ تعالیٰ تم سن گھر واجن حضرت ہوا گو یمس مردس تعلیم دن اس یہ گھر واجن یہ ثے نش آمت پیدہ کرنا یت پہ حضرت ہوا آئی پیدہ کرنا کمس نش آدمس نش ام پتہ ونان اللہ تعالیٰ و بس منہما اور پھیلائے اللہ نے ان دو سے کن دو سے آدم اور ہوا سے و بس منہما رجالن کثیرا و نساء بے شمار مرد اور بے شمار عورتیں یعنی چھنا ات کن اشارہ اس تہ دنیا ونکس پانچ ارب آبادی وچھان بے شمار مرد تو بے شمار ات من زنان چاہے مسلمان چھ کافر چھ بے کان چھ یہ پانس تہ ونان تہ تہ مگر بنیاد چھ بنی آدم گو انسانیتک درس چھ دیوان اسلامی یوت
ہے تُہنٛز بُنیاد چھِ آدم تہٕ ہوا چھا ٹھیٖک گوٚو أمِس مردَس چھِ یِوان تعلیٖم دِنہٕ یۄس یہِ گرواجِنۍ چھے مان تہٕ پَنُن پان ہوا آدم یہِ چھے حضرتِ ہوا تُہۍ چھُو اَصلی فِطری طور پانہٕ ؤنۍ بٲے بارٕنۍ یِم آدمَس تہٕ ہوا زایہِ نہ شُرۍ تِمن کوٚرُکھ پانہٕ ؤنۍ نِکاح تَتھ شریعتَس منٛز اوس سُہ جٲیِز کیازِ وٕنہِ ٲس نہ دُنیاہَس آبٲدی بَڑنٕے ییٚلہِ پَتہٕ آبٲدی دُنیاہَس منٛز بَڑے برونٛہہ کُن پَتہٕ کوٚر باقٕے شریعتَن منٛز اللہ تعالیٰ ہن حرام بیٚنہِ تہٕ بٲیِس نِکاحَس مگر تَمہِ وِزِ اوس بیٚنہِ تہٕ بٲیِس نِکاح جٲیِز چھا ٹھیٖک مگر پَتہٕ گوٚو سُہ برونٛہہ کُن پَتہٕ حرام چھا ٹھیٖک تِتھٕے پٲٹھۍ چھُ اللہ تعالیٰ یِمن وَنان ہے فِطری طور چھُو اکھ أکِس تۄہہِ بٲے بارٕنۍ کیازِ مٲنۍتو تُہۍ چھُو أکسٕے مٲلۍ سٕنٛدۍ اولاد تہٕ أکسٕے ماجہِ ہِنٛدۍ اولاد حالانکہِ أمِس چھُ مول الگ بٕڈبَب الگ نانۍ الگ موج الگ ہُمِس کورِ تہِ چھُ مول الگ بٕڈبَب الگ نانۍ الگ مگر وٕنکیٚس چھُ یَتھ خۄطبَے نِکاحَس منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم یِمن دَپان ہے پَنٕنۍ مٲلۍ ماجہِ یِم تھٲیِو حالَس تۄہہِ طاقتَس پٮ۪ٹھ برعلاوو تۄہہِ اَصلی پَنٕنِس مٲلِس تہٕ ماجہِ سۭتۍ سُہ گوٚو آدم تہٕ ہوا اَمہِ سۭتۍ بَنہِ یِمن دۄن بَچن ہُنٛد رِشتہٕ میوٗٹھ یہِ بَنہِ پایدار یہِ بَنہِ مضبوٗط یِم دِنہٕ پَگاہ اکھ أکِس پامہٕ یِم دَپن نہٕ اکھ أکِس ہے ژٕ چھَکھ شِکَسلت مٲلۍ سٕنٛز یا سۄ دَپیٚس ہے ژٕ چھُکھ شِکَسلت مٲلۍ سُنٛد چھِنہ سانٮ۪ن گَرَن منٛز یِم چیٖز گژھان بوے کیٛاہ دِی بیٚنہِ پام بیٚنہِ کیٛاہ دِی بٲیِس پام اَمہِ سۭتۍ بَڑِ یِہُنٛد رِشتہٕ یہِ کیٛازِ أسۍ چھِ رِشتہٕ کَران زٲژَن سۭتۍ قبیٖلَن سۭتۍ نوکری سۭتۍ مکانَن سۭتۍ یہِ چھُس بہٕ اکثر بیشتر خۄطبَن منٛز تہِ یِمن چیٖزَن کُن اِشارٕ کَران أسۍ چھِ یِمَے چیٖز تھاوان نظرِ تَل خۄطبَے نِکاحَس منٛز چھُ حضرت رسول اکرم صلی اللہ علیہ وسلم یِمن یہِ یاد پاوان کہِ تُہُنٛد مول تہِ کُنُے تُہٕنٛز موج تہِ کُنُے اَمہِ سۭتۍ بَنہِ رِشتہٕ مضبوٗط اَمہِ سۭتۍ بَنہِ رِشتہٕ پایدار چھا ٹھیٖک اَمہِ پَتہٕ وَنان اللہ تعالیٰ وَتَّقُوا اللّٰهَ الَّذِی تَسَاءَلُونَ بِهِ وَالْأَرْحَامَ لِہٰذا پَزیو تۄہہِ وۄنۍ یَتھ رِشتَس کھوژُن وٕچھو یہِ رِشتہٕ کوتاہ اَہم چھُ یہِ چھُ ہُمو رِشتو کھۄتہٕ اَہم بہٕ چھُس اَکثر جایَن وَنان اگر اللہ تعالیٰ چھِنہٕ ماجہِ سۭتۍ بیٚنہِ سۭتۍ کانٛہہ چیٖز چھُ گژھان سُہ رِشتہٕ چھُنہٕ ژھٮ۪نان یہِ رِشتہٕ چھُ بَڑٕ اَہم آسان بہٕ تارٕ تۄہہِ کٲشِر پٲٹھۍ فِکرِ نہ بَڑٕ بِلکُل نہٕ سادٕ لفظَن منٛز اگر ماجہِ چھُ اللہ تعالیٰ چھِ یا بیٚنہِ چھُ کانٛہہ لیکھ ژاران اللہ تعالیٰ رٔچھِن کانٛہہ آسہِ تیُتھ بَدوتیٖر اِنسان سُہ ژارِ بیٚنہِ لیکھ پَتہٕ یی سُہ مےٚ مُفتِیَس نِش بیٚیِس نِش دَپٮ۪س تَس مولوی صٲب مےٚ ژٔر بیٚنہِ لیکھ بیٚیہِ ژٔرٕم ماجہِ لیکھ مےٚ وَن تہٕ حظ مےٚ کیٛاہ اَتھ کَفارٕ دیُن سُہ دَپٮ۪س اَتھ چھُنہٕ کَفار وَفار دیُن کِہیٖنۍ اَتھ کیٛاہ چھُ مَنٛگٕنۍ اَتھ کیٛاہ خۄدا صٲبَس مَنٛگٕنۍ معٲفی خۄدا صٲب دِی معٲفی ہے مےٚ چھِ حظ جُرمان أمِس چھُنہٕ بِچارَس نہ سُہ یقیٖنٕے گژھان ہے مےٚ حظ ژٔر ماجہِ لیکھ مےٚ حظ ؤژھ وٕنہٕ مےٚ حظ ؤژھ گَٹہٕ مےٚ منٛز اَتھ کَفار دیُن دَپان چھُس نہ حظ اَتھ دُنیِہُک کٕہٕنۍ مُفتی وَنہِ نہٕ أمِس اَتھ چھی ژےٚ جُرمان دیُن یَتھ أسۍ کٲشِر پٲٹھۍ کَفار چھِ وَنان عربِیَس اَندَر دَپان چھُس اَتھ کیٛاہ خۄدا صٲبَس معٲفی مَنٛگٕنۍ خۄدا صٲب چھُ معاف کَرَن وول توبہٕ کَرُن اَتھ غلطی مگر کَفار وَفار چھُنہٕ اَتھ کِہیٖنۍ وۄنۍ چھُ بیٛاکھ اِنسان یِوان یہِ چھُ دَپان مےٚ حظ ژٔر زَنانہِ لیکھ ژٕ دَپَکھ وۄنۍ مولوی صٲب زَنان کیٛاہ حظ لیکھ ژارو زَنان کیٛاہ لیکھ ژارو زَنان گوٚو لیکھ ژارُن ہُمیُک اَپوزِٹ مےٚ تورُن تۄہہِ کٲشُر لفظ اَمہِ موٗجوٗب تاکہِ تۄہہِ تَرِ اَصٕل پٲٹھۍ فِکرِ اَتھ چھِ وَنان اَصلی قۄرانُ سُنتَس منٛز زِہار یعنی اگر کانٛہہ پنٛنہِ گَرواجنہِ ژارِ لیکھ تٔمِس کیٛاہ لیکھ ژارِ تٔمِس دِی ماجہِ سۭتۍ مَشابَہت ماجہِ لیکھ ژارٕنۍ توٚر تۄہہِ فِکرِ تَس کیٛاہ وَنہِ اللہ تعالیٰ رٔچھِن مگر خانٛدارنہِ کیٛاہ وَنہِ دَپٮ۪س ہے اگر بہٕ ژےٚ نزدیٖک آز زَنہٕ آس ماجہِ نزدیٖک تۄہہِ چھا نظر سَمجھ یِوان کُنہِ ساتہٕ گوٚو سیُن سِنِس نوٗن زیادٕ پَہمَتھ کَم پَہَم سانٮ۪ن گَرَن منٛز اَسہِ ما چھُ برداشت کٲنٛسہِ مَردَن أمِس چھَنہٕ پَیی رِشتہٕ چھُ کیٛاہ مےٚ چھِ تۄہہِ رِشتٕچ اہمیت وَنٕنۍ اللہ تعالیٰ رٔچھِن أمۍ ووٚن شرارتَس منٛز ہے اگر بہٕ ژےٚ نزدیٖک آس زَن آس کورِ نزدیٖک زَن آس ماجہِ نزدیٖک اللہ تعالیٰ رٔچھِن اَتھ چھِ وَنان أمۍ ژٔر وۄنۍ یہِ لیکھ کٔمِس کٲشِر پٲٹھۍ کٔمِس ژٔرٕن لیکھ گَرٕ واجنہِ اَتھ چھِ وَنان عربِیَس اَنٛدَر زِہار یہِ چھُ سورہ مُجادِلہ اَنٛدَر اللہ تعالیٰ فرماوان الَّذِینَ یُظَاہِرُونَ مِن نِسَائِہِم تِم لُکھ یِم پنٛنٮ۪ن گَرٕ واجنٮ۪ن سۭتۍ چھِ زِہار کَران تِمَن کیٛاہ چھُ جُرمانہٕ دیُن پَتہٕ چھِ یِوان مولوی صٲبَس نِش مےٚ کیٛاہ حظ کَرُن مولوی صٲب آز چھُس دَپان مولوی صٲب آز چَلی نہٕ جُرمانَے یوت یہِ آز چَلی نہٕ توبَے یوتَن توبہٕ گوٚو ٲسۍتھٕے معٲفی گٔے رۄب العالمیٖنَس منٛگٕنۍ مگر آز چھِ یَتھ جُرمان تہِ دیُن جُرمان کیٛاہ چھُ دیُن فَتحریٖر رَقبہ اللہ تعالیٰ وَنان أمِس چھُ غلام کَرُن آزاد ماجہِ لیکھ ژارنَس چھُنہٕ جُرمانہٕ تۄہہِ چھا سَمجھ یِوان مگر خانٛدارنہِ یہِ لفظ وَننَس کیٛاہ چھُ جُرمان جُرمان کیٛاہ چھُ غلام چھُ کَرُن آزاد اگر نہٕ غلام آزاد کَرنَس سُمب طاقت آسہِ تیٚلہِ چھُ وَنان قۄران دٔیِم آپشَن دٔیِم آپشَن پھسیامہٕ شہرایِنہِ مُتتابِعَین تیٚلہِ چھُ أمِس دۄن رٮ۪تَن روزُن پایدَر پَے روزدَر پایدَر پَے چھو پَے کیٛاہ گوٚو مُتتابِعَین چھُ قۄرانُک لفظ یعنی اگر أمۍ دوٗن زٕ رٮ۪تھ ٲسۍ بٔرمٕتۍ دوٗن زٕ رٮ۪تھ پانٛژوَنٛزاہ دۄہ یا پانٛژتٲجی دۄہ أمِس پھُٹ اَکھ دۄہ أمِس چھِ نَیہِ بَرٕنۍ تیٖتِس کالَس چھُس نہٕ أمِس گَرٕ واجنہِ نزدیٖک گژھُن ییٖتِس کالَس نہٕ گۄڈٕ کَفار دِیہِ یہِ جُرمان دِیہِ اگر نہٕ یہِ تہِ طاقت آسٮ۪س تیٚلہِ چھُس پَتہٕ شیٹھ مِسکیٖن کھیٛاوٕنۍ
یمو ترو منہ کان کان دن گوڑ دن روزدار روزن اگر نہ روزدار طاق یہ نہ غلام کر آزاد اگر آج چھ غلامی ہند تیل روزدار روزن تریم چلے تریم آپشن کی مے کور اک دک جوان سوال دمن تس مے ون تس مول صاحب ماج ہند حق زیادہ چھ ماج ہند حق زیادہ گھر واجن ہند ما تیوت اگر یہ انسان سارا ماج لکھ ات خدا صبن جرمان تھومت کہین مگر گھر واجن یہ لفظ ونس کیا خدا صبن جرمان تھومت مس ام سی تری ذے فکر ات رشتس اہمیت یہ گندن تماش مے دس ات اہمیت ام موجوب اس یہ کور آسان امس کن وچن تیس ثے حرام اس نا پنچان ترہن ورین اس امس کن وچن تہ حرام یل پتہ امس ست نکاح گسان یہ نکاح کندس ناوس پہ گسان بہ ما چھس کان حلال کرن وول مے کس طاقت چھ حلال الحلال ما احل اللہ و رسولہ الحرام ما حرم اللہ و رسولہ حلال تہ حرام کرنک طاقت چھ یت خدایس نتہ رسول خدایس مے یہ رشتہ چھ ژے یہ وپر کور یمس کن ژے وچن اس یہ حرام یہ چھ ژے دیوان حلال کرت خدائے تہ رسول صلی اللہ چھس نس دیوان تہذی ناوس پہ چھ حلال تو حرام مے طاقت کم بہ حلال تو حلال کر حرام کر مے دس یل ثن معمولی چیزس پہ چھس ونان ہے زن آس ماجہ نزدیک اگر ٹھے نزدیک آس امیک مطلب گو تھی خدائس تو رسول ست کر گندن تماش آپ اللہ اور اس کے رسول کو کھیل تماشا سمجھتے ہیں یت پہ سن اڑ دہن روپین پہ خدائس تو رسول سن اپس قسم ہاوان تتھے پہ یہ مرد امس گھر واجن یہ لفظ ونت خدائس تو رسول ست کر تماش کیا امس آس پنچان ترہن ورین امس کور کن وچن تہ حرام پتہ امس میونڈ آپر امس ست گپ شپ کریں امس ست صحبت کریں سوری حلال یوت نا کی جائز یوت نا کی بلکہ عبادت اس چیز ناجائز اس چیز حرام اس یت چیزس پہ امس اللہ تعالیٰ در لگان یت چیزس پہ یہ سنگسار اس کر سا کیا بنے یہ عبادت جائز یوت نا عبادت فرمان حضرت رسول اکرم صلی اللہ علیہ وسلم یل مرد پنہ گھر واجن محبت سان میونڈ آپر شکران عبادت یت پہ نماز چھ عبادت یت پہ روز چھ عبادت مے دس یم ٹھ خدائن تو رسولن یہ وپر کور ٹھ امس ست صحبت کریں امس ست نفسانی خواہش امس نش پور کریں یہ بنان عبادت ٹھت ونان گندن تماش ٹھک امس دپان معمولی کت پہ ٹھک مے بین برابر ماجہ برابر لہذا چھ خدا صبن ات یوت خطرناک جرمان تھومت یت یوت اگر بہ ونان امس ست تر فکر یت رشتس کیا چھ اچھا نا عدالتن مز یمے کیس زیادہ اللہ تعالیٰ کری رحم معمولی چیزس پہ زنان واتان کورٹس نت گسان رام باغ پلیس تانس اچھا احساس ام رشتک یت خطبہ نکاحس مز امس ون ہن لباس الکم انتم لباس اللہ اے مرد ٹھک امس زنان میں لباس ٹھک لباس بیس برہ کن کڑان اگر مے پلو آن بدلو بہ کت بدلو ژور کمرس مز بہ کر چٹکی بند امس زنانہ ون ٹھک مردس لباس پتہ ہند عب کڑان وت پہ نن غیر مسلم سکھ ججس نش کڑان پنس خاندار سند عب نن یہ کس خطبہ نکاح مے ون توے رہ گئی رسمی ازان روح بلال یہ نہ رہی فلسفہ رہ گیا تلقین غزال یہ نہ رہی یہ مولوی صاحب زن مولوی صبس جنتر منتر پارن اور بوزن ول بوزان جنترا منترا ظاہر کن ہت امس دت پان ون بز اکس پہ حلال کر یہ نا جنتر منتر یہ مولوی صاحب ان ون ہے تہو رشتہ کیا تھی اکس کیا تھی ونان انگریز پہ لائف پاٹنر کشر پہ شریک حیات لائف پاٹنر براند کن کم کم ناو امس کھرواجن دان مگر قرآن کتا بہترین لفظ ون کیا ون لباس لباس ورا انسان شوب لباس کر پرد اندر ما آس مے کن جائے داغ واغ بیس پتہ یہ کر آبن پرد توے وون امس مردس رسول اکرم صلی اللہ علیہ وسلم اگر تہ پنس دوستس پنس یارس بھائی سن سن کتھ کس تنت پنہ گھر واجن ہند راز نت زن کرنوتن سہ مرد تمس ست بدکری سان مردن چھ پتہ معمولی چیز نہ بہت کرے وان پینچ پہ گوڑ بازرس مز کرے بہ گھر واجن ہند فیصلہ ہے ٹھے چھ نا خطبہ نکاحس مز مولوی صبن پورمت تہ ہو اکس لباس قرآن کس مشابہت دس ان بزن لہٰذا یہ خطبہ نکاح گوس ان دون بچن روزن یاد اگر نا تشریح کر تہ مگر تہو کم آئے کریم ثرت کڑان قرآن مجید اندر حضرت محمد عربی
نتہ قرآن مجید ساس بٔڑۍ آیے کریم امہِ اندر کڑ کیازِ کڑان یِمے آیے کریم وتق اللہ الزی تسالون بہ ولارحام وٕچھو وٕنکیٚس آو اسہِ یہِ مہراز الحمدللہ أسۍ چھِ کورِ مول کران أمِس گوٚبرٕ مٲلۍ سٕنٛدٮ۪ن پژھٮ۪ن آو بغت یِژھ بند زالان ونوان یِنس تہِ بِسمِلہ نیرنس تہِ بِسمِلہ یتھ أسۍ ونو وی آی پی ٹریٖٹ کران یِمن چھُنہٕ حظ کران یہِ گوٚو کورِ مول گوٚبرٕ مول کران کٕہٕنٛدٮ۪ن پژھٮ۪ن کورِ مٲلۍ سٕنٛدٮ۪ن پژھٮ۪ن یِژھ بند زالان ونوان یِنَس تہِ بِسمِلہ نیرنَس تہِ بِسمِلہ مگر دانا تہٕ حکیٖم کوتاہ رسوٗل اکرم أتھۍ چھِ وَنان حیاتن نبی اَسہِ تۄہہِ لڑایے آز اَسہِ تَگہِ جنٛگٕے یٲتۍ کَرٕنۍ اَتھ پٮ۪ٹھ اَسہِ تَجہِ مسجِدٕے آز الگ کَرنہِ حیاتن نبی سیٖکو کَتہِ ہیٚن زَن چھُ وٕنکیٚس آسان موٗجوٗد محمد عربی تٔمِس چھےٚ پَتہ میٲنۍ گوٚبرٕ مول کورِ مول یِم چھِ دۄنوَے میٲنۍ اُمتی حیات مانے گٔے نبی سٕنٛز زندگی یہِ آپ کے ساتھ ساتھ ہے والم انفیٖکُم رسول اللہ رۄب چھُ قۄرانَس اَندَر وَنان ژٕ زان ژےٚ سۭتۍ سۭتۍ چھُ محمد عربی سُہ ذات نہٕ تِہنٛز تعلیٖم تِم چھُے ژےٚ ہیٚچھناوان وۄتھُن تہِ بِہُن تہِ شۄنٛگُن تہِ کھیوٚن تہِ چیوٚن تہِ پنٛنہِ گرواج نِش گژھُن تہِ لیٹرِن منٛز اَژُن تہِ لیٹرِن منٛز نیرُن تہِ ژےٚ کَتٮ۪تھ چھِ گٔرحٲضِر رسوٗل اکرم صلی اللہ علیہ وسلم یی گوٚو حیاتن نبی ژےٚ تَجہِ لڑایہِ یژھان کَرنہِ مسجِدَے یژھ الگ کَرنہِ ژےٚ تَگی اَکھ أکِس پانَے تہٕ تانَے ییٚتٮ۪ن دِنۍ وٕچھو زَن چھُ موٗجوٗد آسان اَمہِ وِزِ رسوٗل اکرم صلی اللہ علیہ وسلم تٔمِس چھےٚ پَتہ ہے گوٚبرٕ مول کورِ مول حظ چھُ وٕنکٮ۪س اَکھ أکِس وی آی پی ٹرٛیٖٹ کَران مگر اَمہِ پَتہٕ حظ چھِ اَتھ رِشتَس کَرٕنۍ قدٕر اَتھ چھا رٲچھ کَرٕنۍ اَمہِ پَتہٕ لَگہِ بانَس تہٕ بانَس ٹھوٗکرٕ یہِ لُکہٕ ہٕنٛز کوٗر آیہِ بیٚیِس گَرَس منٛز أمِس بَدلیو بِچارِ سورُے آس نہ أمِس چھِ آسان پانٛژَن تٕرٛہَن ؤرۍیَن أکِس کِچنَس منٛز گٔمٕژ حٲل أمِس چھُ کِچنٕے بَدلان أمِس چھِ کِچنٕکۍ بانہٕ تہِ بَدلان أمِس چھِ گَرٕکۍ بٲژ تہِ بَدلان أمِس چھِ ہَمساے تہِ بَدلان حتا کہِ اِس کا قبرِستان بھی بَدل جاتا ہے لِہٰذا گوٚبرٕ مٲلِس وَنان محمد عربی صلی اللہ علیہ وسلم اَتھ رِشتہٕ ژےٚ کٔرۍزِ قدٕر اَتھ حظ چھے اَمہِ پَتہٕ قدٕر کَرٕنۍ وٕنکٮ۪س چھُکھ ژٕ کَران بَڑٕ زَبردَست آو بغت یہِ چَلہِ نہٕ وَتَق اللہ الزی تَسالون بِہِ وَلارحام چھَنہ وۄنۍ زِندٕ کِتاب قۄرانہِ مجیٖد ییٚتٮ۪تھ مو سورہ فاتحہ پَران محمد عربی صلی اللہ علیہ وسلم نہ ٲسۍ پَران سورہ یاسیٖن نہ ٲسۍ پَران سورہ فلق تہٕ سورہ ناس ییٚتٮ۪تھ ٲسۍ پَران وَتَق اللہ خۄدایَس کھوژ بیٚیہِ کَر اَتھ رِشتَس رٲچھ یہِ چھُ قۄرانہِ مجیٖد سورہ نِسوٗک آیے کٔرِم بیٚیہِ وَقوٗلوٗ قَولًا تۄہہِ چھُنہ وٕچھمُت یہِ بہٕ آسہٕ نہٕ بدل مولوی صٲبَن یُن تُہۍ سُہ تہِ پَریو یِہوٚے آیے کٔرِم میٲنۍ پٲٹھۍ ما کَرِ نہٕ سُہ وضاحت یا کَرِ بدل طٔریٖقہٕ مگر آیے کٔرِم پَرِ نہ یِہوٚے اَسہِ گژھِ نہ آیے کٔرِمَس پٮ۪ٹھ نظر آسٕنۍ یہِ کیازِ پوٚر مولوی صٲبَن أمۍ شرح کوٚرا أمِس اوسا وقت کَم أمِس وَنان کورِ مٲلی ہَتھ حظ وۄنۍ حظ گوٚو ژیر یِم حظ پیارنٲے دۄن گٲنٛٹَن وۄنۍ حظ کٔرۍزِ جلدی یہِ چھِ اَسہِ پَنٕنۍ پرٛابلِم أسۍ ما چھِ قۄران بوزنہٕ خٲطرٕ تَیار أسۍ چھِ گٮ۪وُن بوزنہٕ خٲطرٕ تَیار أسۍ چھِ زوٗلَس پیاران أسۍ چھِ وٕچھان وازوان کیُتھ اوس وَنوُن کیُتھ اوس گٮ۪وُن اوس مولوی صٲبُن کَتھ چھِ اَسہِ گۄبان لِہٰذا چھُ مولوی صٲب یِوان سُہ چھُ عربی پٲٹھی ییٚتہِ پَران یہِ آیے کٔرِم وَقوٗلوٗ قَولًا کیٛازِ چھُ پَران یہِ چھا جَنتَر مَنتَر وَقوٗلوٗ قَولًا سٔدیٖد بَدَل آیے کٔرِم کون پَران خۄطبہٕ نِکاحَس منٛز محمد عربی صلی اللہ علیہ وسلم یا یہِ مولوی صٲب کیٛازِ نہٕ پَران بَدَل یہِ اوس نہ پَران یِہوٚے آیے کٔرِم رسوٗل اکرم صلی اللہ علیہ وسلم کیٛازِ یہِ پاوان چھُ گوٚبرٕ مٲلِس اَصلی یاد دَپان چھُس یِہوٚے کیٛاہ گوٚو حیاتَن نبی اوس نہ بہٕ وَنان ییٚمہِ ساتَن حظ ژےٚ گوٚبرٕ مالہِ آو أمِس کورِ مالہِ کورِ کَتھ ترٛٲوِتھ کٲشِر پٲٹھۍ چھِس وَنان تھپھ ترٛاوٕنۍ اَسہِ منٛز اوس نہٕ تَتٮ۪تھ موٗجوٗد مگر زَن اوس موٗجوٗد رسوٗل اکرم تٔمِس چھےٚ پَتہ أمۍ گوٚبرٕ مٲلۍ آسہِ تٔمِس ووٚنمُت أمۍ گوٚبرٕ ماجہِ آسہِ أمِس ووٚنمُت دوٚپمُت آسہِ نہٕ حظ غم بٔرۍ زِنہٕ ژٕ چھَکھ مےٚ وۄنۍ پَنٕنۍ کوٗر بہٕ اوس سۭتۍ أکِس جایہِ تٔمِس ٲس تَتٮ۪تھ پَنٕنۍ کوٗر مےٚ دوٚپُس یہِ کیٛاہ حظ کیٛاہ تھامَت ووٚن بہٕ ٲس کَتھ دوٚپُن نہ حظ یہِ نہ چھِ مےٚ چھےٚ یہِ کوٗر پَنٕنۍ تٔمۍ ووٚن کٔمِس نۄشہِ دوٚپُن یہِ چھُنہٕ حظ أمِس حظ چھُ بہٕ پَگہٕے کَرُن یہِ حظ چھِ بیٚیہِ گَرٕچ کوٗر مےٚ حظ چھےٚ یہِ کوٗر یہِ چھِنہٕ حظ أسۍ وَنان یہِ چھِنہٕ اَسہِ تھپھ ترٛاونہٕ وِزِ أمِس گوٚبرٕ أمِس کورِ وَنان خۄطبہٕ نِکاحَس منٛز پاوان یہِ یاد رسوٗل اکرم وَقوٗلوٗ قَولًا ہے گوٚبرٕ مالیا یۄس حظ ژےٚ کَتھ چھے ؤنمٕژ کَتٮ۪تھ زَن اوس موٗجوٗد محمد عربی صلی اللہ علیہ وسلم اِمام ترمذی چھُ تَوَے وَنان پنٛنہِ کِتابہِ منٛز سارے وَرقَس پٮ۪ٹھ چھُ اِمام ترمذی چھِ حدیٖثٕچ کِتاب تَتھ منٛز چھُ لیٚکھِتھ فرمون نبیو صلی اللہ علیہ وسلم یا چھُ تَتھ منٛز کوٚر نبیَن صلی اللہ علیہ وسلم یِتھ پٲٹھۍ اِمام ترمذی وَنان تَوَے تَتھ کِتابہِ مُتعلِق دَپان مَن کانہ فی بیتِہِ حاضل کِتاب فَقہ انما فی بیتِہِ نبیٖن یتکلم دَپان زٲنِو یہِ کِتاب پَرَن والیو حدیٖثٕچ کِتاب پَرَن والیو یَتھ گَرَس منٛز یہِ کِتاب یِیو پَرنہٕ تَتھ گَرَس منٛز چھُو نبی کَران کَلام گوٚو بہٕ چھُسے تَوَے وَنان حیاتَن نبی گوٚو یی ییٚمہِ ساتَن یِمو دۄیو گَرو کَتھ آسہِ گٔنڈمٕژ کٲشِر پٲٹھۍ وَنوس تھپھ ترٛاوُن اَڑٮ۪ن منٛز چھِ اَڑٮ۪ن جایَن گامَن کُن وَنان تَتھ پیالَس ترٛاوُن تھپھ ترٛاوٕنۍ یا بیٚیہِ کانٛہہ چیٖز چھِ حظ وَنان مگر تَمہِ ساتہٕ چھُ یِوان أمِس کورِ مٲلِس وَننہٕ ہے چٲنۍ کوٗر زانَن بہٕ
پنن کور خطبہ نکاس من یہ آیہ کریم پران رسول اکرم صلی اللہ علیہ وسلم یا الذین آمنوا تقوا اللہ اے گبر مالا وقولوا قولا چھز ات واٹ یت خطبہ نکاس یت سیت چھس نز واٹ ڈائریکٹ واٹ صرف چھ قرآن مجید سننش کرن کوشش یہ آیہ کریم کیاز پران مولوی صاحب تقریباً ون شہ ساس شہ ہت شہٹ آیہ کریم قرآنس من مگر تمو تیتو ساس بدو آیہ کریم مز کیاز پران یہ آیہ کریم وقولو قولن بہ ون گوبر مول یوت کور مول تہ وعدہ کر تمس کور مالس تہ کور مالا ٹھیک چھ دمن مین کور چھ فرمان بردار امس چھ زیوٹھ کونس امس کور چھ نصیحت کران دپان چھس کوری ژے یت گھرس مز گسک ون سن بچہ مول موج کی چھسے مگر ون ہکک نہ مین خدمت کرت ون تھزے یاد اس ٹھے خاندار سند مول موج چھ ون چھ سوئی مول موج سان ماج بین اس ونان امس پن کور یی آز بروٹ بلکہ اس یہ کران نصیحت بہت اکثر ونان دپان ہے یت گھرس مز گئی تمہن دہن ڈول مز انان آج گاڑی مز نوان یت گھرس مز چون ڈول ثائے یت آنگنس مز چون ڈول ثائے امی آنگن مز گھس چون توبوت نیر وقولو قولن سدید آیا کور مارا کور موجی یل پگہ یہ کن سات کان شکایت حضی ون امس اس کران بند دپان بہت مین اس نا کن وز شکایت آسان بہت نا کن سات روب کران آزن کور ہیر بابن روب سہ ثے ہیر باب کی سہ کیا سہ مول ٹے کور آج ہش روب سہ چھ ہش کی سہ کیا سہ موج یہ سن ون زٹھ توے تم رشت روزان کامیاب تاز زٹھ کس اس اللہ تعالیٰ منگو وقت کم مجھے جائے واتن اس رشتہ دار اخ سہ گزرومت ممکن مے آس تمس جناز تہ پن بہ وات تور تہ اللہ تعالیٰ کرن تمس تہ مغفرت اور رب العالمینس منگو کیا سارے واتن کن تہ سات وات آلو شادی مزے یہ بہت شادی مزے ووت مے فون فلانس گزریو یہ کن تہ سات توے اس خطبہ نکاس مز تہ خوف خدا پاوا یاد رسول اکرم خوف خدا نتہ ونکس خوشی ونکس کیا خوف خدا پاوا یاد یم آیہ کریم خطبہ نکاس مز چھنا یوان پرنے یمن مز صرف خوف خدا کیاز خوف خدا سیت سی رشتہ بنا مضبوط یمس نہ خوف خدا سہ کر ژور تہ سہ رٹہ رشوت تہ سہ ون اپز تہ لہٰذا خوف خدے تمام نیکین ہند سر چشمہ تمام نیکین ہند سر چشمہ اتے پہ نیکی پھوٹان نیکی کھسان اللہ تعالیٰ ہس منگو اللہ تعالیٰ کرن رشتس برکت رب ترین ان دون بچن پان ون مائ تو محبت رب ترین ان پان ون مال تو ملژار رب العالمین منگان ان دون گرن رشتہ میٹراو ربا یہ بنا مضبوط ربا یہ بنا پائیدار ربا ان دون بچن ترا مائ تو محبت رب العالمین یہند ہاو اس بہار ربنا حب لنا من ازواجنا و ذریاتنا قرۃ اعین رب العالمین یم بناو دونوں بچہ اکھ سند خاطر چشمن ہند شہجار اچھن ہند شہجار یہ کور بناون یمس خاطر چشمن ہند شہجار یہ بناون تم سند خاطر چشمن ہند شہجار یہ دعا قرآن مجید دعا اس ہچنان ذات مقدس رسول اکرم صلی اللہ علیہ وسلم یہ گھر زیٹھ تہ پن کونس تہ پن رب العالمین اس بناو اکس خاطر سن ذریت سن اولاد یم گھس بن سان چشمن ہز ٹھنڈک رب العالمین یہ دعا کر یہندس حقس اندر قبول سانس حقس اندر قبول ربا سن گنہن مغفرت سنس مالس ماجہ مغفرت اس جائز حاجت سہ کر روا اس مشکل سہ کر سہل تہ آسان یت ظلم ستمس اندر ہن شامت امہ اندر کر آزاد یم جیلن اندر سن نوجوان بند ربا تم کر آزاد رب العالمین سان ماجن بین ہندس عصمتس کر رش رب العالمین سان جوانن ہز جوانی کر رش رب العالمین بے قاس بے روزگاری رب العالمین یمن سوزمت تہندس روزگارس برکت ربا اخرس پہ منگان یمہ جماعت کی طرف سوز بے شمار درود و سلام ہز ڈل برذات مقدس حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم یمو زندگی ہندس قدمس قدمس پہ سن رہبری تہ رہنمائی کرمت اللہم صلی علی محمد و علی محمد کما صلی تعالی ابراہیم و علی ابراہیم انک حمید مجید اللہم بارک علی محمد و علی محمد کما بارک تعالی ابراہیم و علی ابراہیم انک حمید مجید ربنا تقبل منا انک انت السمیع العلیم و تب علینا انک انت التواب الرحیم.